دپان وٕنہِ یہِ ما دیٖتن وٕنہِ ما دیٖتن. سُہ چھُ دپان وٕنہِ گٔژھ نہٕ یِنۍ گٲڑۍ یور. لیکِن ییٚلہِ أمِس پیک چھِ سُہ چھُ دپان نسا, یُتھُے أمِس دپان وَل سا, یہِ چھُ تُلان وۄٹھ تہٕ نیران لگاوان گاڑِ منٛز. یِہوے حالت چھِ اِنسانَس منٛز. ییٚمۍ اِنسانن مالَس سۭتۍ کوٚر نہٕ حِسابو کِتابا, أمۍ تھوو یہِ دُنیٲوی مال. ییٚلہِ مَرنُن ٹایم چھُنہٕ واتان, أمِس چھُ بیگ کھولُن. بیگ کیاہ کھولُن؟ بیگ. أمۍ ما چھُ بیگس منٛز یِم بٔرمٕتۍ کِہیٖنۍ. یہِ چھُ یَژھان مالَس بَرُن کَتھ منٛز؟ بیگس منٛز. سُہ چھُنہٕ مانان اَژھُن. مےٚ کُن چھُکھ حظ بوزان اَصٕل پٲٹھۍ؟ سُہ چھُنہٕ مانان اَژھُن. یہِ چھُ اولادن یَژھان بیگس منٛز بَرُن, اولاد تہِ چھِنہٕ مانان. یہِ چھُ کُرس. یِمن دُنہیٖکۍ رنٛگ ٲسۍ أمِس, یِمن سۭتۍ أمۍ دوستی ٲس کٔرمٕژ, یِمن مےٚ پٮ۪ٹھ أمۍ اعتماد اوس کوٚرمُت. یہِ چھُ کُرسی یَژھان بَرُن اَتھ بیگس منٛز. کُرسی چھَنہٕ مانان اَژھُن. کوٚت آسہٕ بٔے دُنیا؟ مال دَپان کوٚت آسہٕ بٔے دُنیا, اولاد دَپان کوٚت آسہٕ بٔے دُنیا. یہِ چھُ یَژھان پَنٕنِس مکانَس تہِ بَرُن کَتھ منٛز؟ بیگس منٛز. تَتہِ چھُو نہٕ مکان کِہیٖنۍ, بہٕ نِمہٕ یورے مکان. مکان چھُنہٕ مانٲنی اَژھُن. کوٚت؟ بہٕ دُنیا, ژےٚ گژھُن ٲخرَتَس منٛز. سٲری چھا بوزان؟ ییٚلہِ نہٕ یِم کٕہٕنۍ مانان چھِ, یہِ چھِ گژھان بیتاب. یہِ چھُ لاگان زار زار وَدُن, یہِ چھُ لاگان کرٛیکہٕ دِنہِ. یہِ چھِ دَپان, ہے پاک پَروَردِگار, ہے مےٚ دِتۍ اکھ گٲنٛٹہٕ وۄنۍ فرصت, بہٕ کرٕ ہا اَتھ مالَس سۭتۍ وۄنۍ حِسابو کِتاب, بہٕ کرٕ ہا اولادن سۭتۍ حِسابو کِتاب, بہٕ کرٕ ہا یِمن مکانن سۭتۍ. ییٚلہِ یِم چھِم نہٕ مانان کِہیٖنۍ, مےٚ گٔے بے وفا سٲری. أمِس چھِ یہِ بے وفٲیی خۄدا صٲب دُنیاہَس منٛزٕے ہاوان. یِمن سۭتۍ یِم وفا اوس دُنیاہَس منٛز, یِمن با وفا یارن, یِمن باسان أسۍ با وفا یار. ییٚلہِ مَرنہٕ وِزِ تَوَے چھِ نار لَگان یِمن, نار دِوان چھِ یِمَن دَپان, یہِ چھُ نہ سا یَژھان بَرُن اَتھ منٛز, یہِ ما چھُ مانان. أتھۍ منٛز چھُ خۄدا نار کَران ظٲہِر. یہِ أمِس چھُ مالٕے برونٛہہ کَنہِ دَزان, وۄنۍ کیاہ بَرِ چھِلَس؟ أمِس چھُ اولاد دَزان برونٛہہ کَنہِ. أسۍ وَللہ چھُس پَنٕنِس دِلَس وَنان, پَنٕنِس نَفسَس وَنان, یا چھُ وَدنٕچ کَتھ, یا چھِ دٲدِ کَتھ. وۄنۍ سُہ حدیٖثَس کَران بہٕ کٲشُر ترجمہٕ. یہِ چھُ یَژھان وۄنۍ مال, مال أمِس برونٛہہ کَنہِ دَزان, مۄکلیو مالٕے. أمِس چھِ اولاد دَزان, أمِس چھِ مکانہٕ دَزان, أمِس چھِ سٲرسٕے نار لَگان. اَتہِ چھِ أمِس روزان بیگ خٲلی. وۄنۍ کیٛاہ کَرِ؟ یِمو دوستَن ہٕنٛز بے وفٲیی چھِ أمِس خۄدا صٲب دُنیاہَس منٛزٕے ہاوان. لیکِن مومِن, مومِنَن چھِنہ قۄربان کٔرمٕتۍ. یُتھُے مومِنَس واتان چھِ مَرنون وقتہِ مُردان, وقتہِ مُردان چھُ سٮ۪ٹھاہ سخت. سکرات الموت چھُ سٮ۪ٹھاہ سخت. لیکِن اگر مومِن اوس تٔمۍ سٕنٛدِ خٲطرٕ آسان, مومِنَس کیاہ چھُ؟ مومِن چھُ دَپان یِمن, پھیران یِمن مالَس سٲرسٕے کُن, دَپان چھِ ہو ہے باد آسو. یہِ چھُ تُلان بیگ حظ تھوٚد, یہِ چھُنہ نیرُن أمِس, أمِس چھُ نیرُن. یہِ چھُ سجاوان. بہٕ چھُس کٲشُر ترجمہٕ کران, کٲشِر پٲٹھۍ چھُس یہِ داستان طٔریٖقَس منٛز وَنان, لیکِن چھُس کران حدیٖثَن ترجمہٕ. حظ کیاہ کران چھِ؟ یہِ چھُ تُلان پَنُن ٹھیلہٕ نَکھَس کٮ۪تھ. کوٚت نیرنُک؟ ٲخرَتَس کُن. أتھۍ منٛز تراوان نظر, مال تہِ أمۍ یہِ تہِ لاگان, مالن تہِ تُلمُت پَنُن ٹھیلا, تہِ نیران. ہے وَل سا بہٕ تہِ سا درٛاس. ہے ژٕ کوٚت درٛاکھ؟ ہے بہٕ تہِ چھُس تُکنُے. کیازِ چھُکھ تُکنُے؟ تِکیازِ بہٕ چھُس نہٕ وُنہِ دُنیِہُک مال, بہٕ چھُسَتھ ژےٚ قۄربان کوٚرمُت پَروَردِگارِ عالمہٕ سٕنٛزِ. مال چھُس دَپان بہٕ ترٛاوَتھ نہٕ تَنہا, کوٚت گژھکھ کُنہِ سٕنٛزِ, بہٕ چھُسے سۭتۍ سۭتۍ مال تہٕ سَکھران. یہِ چھُ اولادَن کُن دَپان, ہے بہٕ درٛاو سا, دوٚپمَس کوٚت نیرَکھ ژٕ, أسۍ تہِ نیرو أسۍ سۭتۍ سۭتۍ. یِم تہِ چھِ پَران, بۄکھ چھِ تُلان, پَکان سۭتۍ سۭتۍ. کَم اولاد یۄس أمۍ تربیت کٔرمٕژ چھِ پَنٕنٮ۪ن اولادَن, سُہ ملکوٗت یِہُنٛد, سُہ اَجَر یُس أمِس اَتھ مُقابلہٕ, سُہ چھُ أمِس سَکھران یہِ اولادَن رَنٛگَس منٛز. بابا صٲب کوٚت نیرَکھ تَنہا, أسۍ تہِ چھِ سۭتۍ سۭتۍ. یِم تہِ سَکھران. اَتھ منٛز چھِ مکان تہِ وٕچھان سۭتۍ. مکان مُراد چھِنہٕ یہِ مکان کِہیٖنۍ. دَپان چھِس نہ, أمِس چانہِ خٲطرٕ مکان, سُہ کوٚت گژھکھ سۭتۍ کُنسٕے زٔنِس. أسۍ لِزا عزیٖزو, أمِس چھِ سٲری یِم پَکان ہمراہ. مومِن چھِنہٕ کُنسٕے زٔنِس نیران, أمِس چھِنہٕ پیٚوان زارٕ پار کَرُن. أمِس چھِ دَپان آ حظ, یہِ زو وَل حظ, بِسمہِ اللہ, یہِ چھِ نیران. سُہ چھُ مَرنَس اِنتِظار آسان. وٕنکیٚنَس یَتَتھ چھِ أسۍ آمٕتۍ, یِہوے وقتہِ مُردَن یاد. وٕنکیٚنَس ہیٚمو پَنٕنہِ زِندگی حِساب. یہِ مومِن درٛاو, شاید اَسہِ سارنٕے وَنان, وُنۍ ؤنۍتو تُہۍ, تۄہہِ چھا پَنُن سُہ ٹایم یادٕے کہِ اَکہِ دۄہ آسان یِتھٕے پٲٹھۍ مَسجِدَس پَران,
یِتھے پٲٹھۍ آسان فاتحہ پَران، یِتھے پٲٹھۍ آسان لُکھ جمع گٔمٕتۍ، دَپان آسان گُزشتگان علماء دین مُبیٖن، مومِن و مومِنات، تِمن آسان وَنان گُزشتگان، لیکِن گُزشتگانن منٛز آسو اَکہِ دۄہ أسۍ تہِ، وَنان آسان گُزشتگان، تِمن منٛز آسو أسۍ تہِ شُمار گٔمٕژ. سُہ ٹایم چھُ اَسہِ یادٕے، سُہ وقت چھُ اَسہِ یادٕے. مومِن چھُنہٕ، مومِنس چھُنہٕ مُشِتھ گژھان ہر کِس، سُہ چھُ یَتھ چہرَس کُن وُچھِتھ تَتَتھ چھِ تٔمِس یہِ ٲخرَتُک آلو گژھان. تَوَے دَپان علی علیہ السلام، دَپان مومِن سٕنٛدِ خٲطرٕ چھُ ہر کانٛہہ چیٖز یَتھ دُنیاہَس منٛز دٔلیٖل تہٕ بُرہان پَروَردِگار عالمَس تامَتھ واتنہٕ خٲطرٕ وَتھ. مومِن چھِنہٕ ییٖرٮ۪ن ٹانٛگہٕ والان. تھٔکِو ذٔریعہٕ بَس یِم کیٚنٛہہ جُملہٕ، بَس بہٕ چھُس لاسٹَس پٮ۪ٹھ وۄتھان. مومِن چھِنہٕ ییٖرٮ۪ن ٹنٛگہٕ والان. کیٛاہ گوٚو مانہٕ یِم ییٖرٮ۪ن چھِنہٕ ٹنٛگہٕ والان؟ تَوَے چھِ أسۍ اَکثر أکِس دۄن جایَن یہِ مِثال چھُس دِوان اَتھ سَمجاونہٕ خٲطرٕ، یہِ چھُ بہتریٖن. اَسہِ چھِنہ ییٚتہِ نَمبَل، اَتھ اگر آب آسہِ، آز چھُنہٕ اَتھ آب گۄڈٕ کِہیٖنۍ، اگر آب آسہِ یَتھ منٛز أسۍ کھالان گٲرۍ وٲرۍ کھالان چھِ، اگر کانٛہہ آسہِ ہے سُہ آسہِ اَتھ دِوان ژھانٛڈ کَتھ اَتھ حظ اَتھ منٛز زوٗ ژَٹہِ اَتھ منٛز، ہے کیٛاہ چھُکھ ژھانٛڈان؟ بہٕ چھُس ژےٚ ژھانٛڈان یَتھ منٛز نَدٕرۍ. کیٛاہ چھُ ژھانٛڈان؟ سٲری چھا بوزان؟ محنت سان کھُلوٕ سان چھِ ژھانٛڈان کَتھ منٛز نَدٕرۍ. أمِس یِن حظ اَتھِ، کیٛازِ أمِس کیٛاہ ؤنِو تُہۍ؟ پاگل. دٔپِس دیوان، کیٛازِ ژٕ چھُکھ نَدٕرۍ ژھانٛڈان تَتھ جایہِ یُس نَدٕرۍ زٔمیٖن چھَنہٕ. سٲری چھا بوزان؟ اَصٕل پٲٹھۍ بوٗزِو، أسۍ چھِ ژھانٛڈان سرتٲجی تاج حظ، بادشٲہی. بادشٲہی چھِ ژھانٛڈان کَتھ جایہِ؟ دُنیاہَس اَندَر. یُس دُنیا بادشٲہی ہٕنٛز جاے چھَنہٕ، ییٚتیُک تاج چھا روزان ہمیشہٕ کَلَس پٮ۪ٹھ؟ تُہۍ سٔنِو سَسا تٔمۍ سُنٛد آسان اَتھ علاقَس منٛز، گامَس منٛز، محلَس منٛز دَم، پَتہٕ آسان کَمٕے کالا، تَوَے چھِ کَمٕے کالا گژھان، سُہ آسان بٮ۪مار پیوٚمُت، بوٚڑ بوٚڑ گوٚمُت، گُجرومُت، پَتہٕ نہٕ آسان مٔشتٕے گوٚمُت. پَتہٕ ییٚلہِ سُہ مَران، ہے اَہن حظ فَلٲنی اوس، ییٚمِس أسۍ ڈیلی ٲسۍ کَران کیٛاہ سَلام علیکُم، ہے وَل حظ بہٕ حظ جاے حظ. ییٚلہِ سُہ پَتہٕ بٕڑان بِچور بٮ۪مار گژھان، پَتہٕ نہٕ تٔمِس پِرٛژھان تہِ، وٕچھمُت چھُو حظ یہِ؟ یِم چھِ علامات، یِم چھِ، یِمن نِش چھِ اَسہِ رَٹنہِ عِبرت. یُس راج تاج اوس ییٚتہِ کَران خطرناک، تٔمِس نہٕ پَتہٕ، تَمہِ ساتہٕ بُجُر آسان پَتہٕ نہٕ گَرِکٮ۪ن تہِ گژھان سُہ مٔشتٕے. کیٛازِ گژھان گَرِکٮ۪ن مٔشتٕے تۄہہِ چھا خبر؟ بُجرَس منٛز کیٛازِ گژھان کَمزور زَنٛگہٕ؟ تۄہہِ اَمیُک چھا پَتہ کیٛاہ دٔلیٖل؟ أسۍ چھِ گژھان کَمزور، کَمرَس گژھان خم، یہِ کیٛاہ دٔلیٖل؟ یہِ چھِ میٛانہِ خٲطرٕ، وٕچھَن وٲلۍ سٕنٛدِ خٲطرٕ، ییٚمِس گوٚمُت آسہِ نہ، وٕچھَن والٮ۪ن چھِ آلو. کیٛاہ دَپان چھُکھ، تۄہہِ چھُوا خبر سُہ چھُکھ آسان اَصٕل پٲٹھۍ زِندگی، مَزٕدار زِندگی، سۄ نہ چھَنہٕ یہِ جاے وٕچھ، اگر یہِ ژھانٛڈان چھُکھ ییٚتیُک اِنتِہا چھُ یِہوے، ییٚتہِ چھِ کَمزور. ییٚتیُک تاج چھِ راوان، ییٚتِچ جوٲنی چھِ ختم گژھان، ییٚتیُک خوٗبصوٗرتی چھِ دٔستی گژھان کِس بدصوٗرتَس منٛز تبدیٖل، ییٚتیُک مَزٕ چھُ دٔستی تلخی منٛز تبدیٖل گژھان. ییٚتہِ گٔژھ ہَستہٕ دَپان اوسُکھ مَزٕ حظ، مَزٕ حظ، ییٚلہِ بٕڑٕ گژھان میٛادٕ گژھان کَمزور، پَتہٕ نہٕ ہٮ۪کان غذا کھٮ۪تھ، ہٮ۪کان چھا؟ یہِ کیٛاہ دٔلیٖل؟ یہِ چھِ دَپان وٕچھِ دُنیا، دُنیا گوٚو یہِ کہِ یَتھ پٮ۪ٹھ کٔرۍزِ نہٕ بروسہٕ ہرگِز، مَزٕدار غذا تہِ ٲسۍ نَے، لیکِن چانہِ خٲطرٕ چھِنہٕ یہِ مَزٕدار، مَزٕ چھِ یَتھ منٛز زَہرَس منٛز تبدیٖل گژھان. تَوَے چھِ عزیٖزو، تَوَے چھِ أسۍ کالہٕ چھِنہ سیُن رَنان، خصوٗصاً گرمی منٛز، ییٚمہِ ساتہٕ گرم موسم چھُ آسان، کالہٕ رَنان سیُن، ہے ترٛاوَس بیٛاکھ رِستہ، ترٛاوَس بیٛاکھ، مَزٕدار کھٮ۪وان، مَزٕ گژھان اَکُے دۄہ. پَتہٕ یُتھُے تِمن لیجن نِش گژھان، نَستہِ تھاوان تھوٚپ ژَلان، ژٕ کیٛازِ نَستہِ تھوٚپ تھٲوِتھ، ژٕ کیٛازِ ژَلان؟ ہے وٕچھان چھُکھ نہ یِتھُے پھکھ ووتمُت، کَتھ چھُ پھکھ ووتمُت؟ یہِ چھِنہ تِمے رِستہٕ، یِم چھِنہ تِمے گۄشتاب، ژٕ کیٛازِ یِمن یِتھ ژَلان؟ یِمن ہُنٛد ژٕ راتھ عاشق اوسُکھ. یہِ چھِ دَپان خۄدا دِوان ییٚتے ہٲیِتھ، وٕچھِ یہِ دُنیا یَتھ ژٕ کالہٕ عاشق چھُکھ، اَمِکۍ حقیٖقت چھے، دُنیا چھُ بدبوٗدار کَران، دُنیا چھُ دۄدراوان، دُنیا چھُ پرٛانناوان، دُنیا چھُ کَمزور کَران، دُنیا چھُ ضعیٖف بَناوان، دُنیا چھُنہٕ کَمالَس تامَتھ واتناوان. یِتھ پٲٹھۍ کَمالَس کُس واتہِ؟
کمالس چھ سواتان یس ات دنیا ہس قربان کر توے فرمو مولا ہن ات دنیا کن ترتن دنیا چھ سوری کدل کدلس پیش تو زنڈیر چھ سوری کدل کدل پیش ونا میں ہوئے کون چھ گزرن آسا گزرن پروردگارے یور نے کس کے سندون مہمان سخرن چھ اس اپوری ترن خطر یتی ترزو نہ ٹیر کہین بس نا ونان کم ویزو نہ کہین بس نا ونان کار کرزو نہ کار کرز دل دت لیکن خدائی رنگس مز کم ویز دل دت خدائی رنگس مز بادشاہ اسیت بنزی حضرت سلیمان خوبصورت اسیت بنزی حضرت یوسف بیمار گسک بیماری مز مشکلاتن مز بنز حضرت ایوب سے پت ہجوم گسی ظلم گسی قتل کے حملہ گسنے بنز حسین سلن جائے چھن کن جائے دبا خوبصورتی کر نس برباد تھا نظر حضرت یوسف اس اس سر وری خوبصورت لیکن تمس ہوک نہ دھوکہ دیت کین ام خوبصورتی ترون جہان مسمز حضرت یوسف ہرگز خدا اس نشکور نہ دور ہرگز ام خوبصورتی ہے مال تاج اس اوسم بادشاہی کر رز گمرا تم ساتھ ہوئی سے حضرت سلیمان اس کن تس بادشاہی اس نے کنسے اس حضرت سلیمان اس اس لیکن ام بادشاہی کر نہ حضرت سلیمان خدا اس نش دور ہے بیمار اس مشکل اس توئی گوز گمرا حضرت ایوب سن ترز نظر بز حضرت ایوب سند خطر پی نصیبت مشکل کن بیمار گوک نا تم سند خطر کہین سو بیمار گو مشکلات مز لیکن بیماری ست گو نا سو خدا اس نش دور مے اس ظلم نار وولمت مے اس ون کہن ست بوس کنسی زنت بوس تنہا توے بوس مجبور تم سات دنیا آخرت سودا کرنے خاطر نا تم سات بنز امام حسین اس تنہاوس اس کہ مختصر تعداد صدر ترہن ساسن یا شیطن ساسن یا اخلاش وہن ساسن مزوس ہر طرف اس ظلم کو نال ولت لیکن ام ظلم کی نالن ام تنہائی کرن امام حسین خدا اس نش دور یمن چل بوزی مومن چھ ات پوٹن دنیا سوچان سوشت پوٹن اولیاء وچھان سوشت پوٹن عزیزو پروردگار عالم سید جلب وچھان سوش خدا اس ایمن عقدید اس مز وچھان سوش تیمی چھ آن این اکدیس مز خدا سوان سوش ہر جائے تسلی تیمیس نظری گسان مومن کیا کرک یہ کرز دنیا قربان دنیا کا ہر کا رنگ چٹ زی دنیا کا ہر کا پرد چٹ زی دنیا کا ہر کا رنگ کرز قربان خدا سنز ویتی مز کت پوٹ کر قربان اے کت پوٹس کر مومن چھن پریشان سمچ وشمت سچ ہشنومت سید شہدا امام حسین علیہ السلام دنیا کی رنگ کت پوٹ چھ قربان کرنے آسان وچھن چھی اولاد کت پوٹ چھ قربان کرن وچھن چھی مال کت پوٹ چھ قربان کرن وچھن چھی دنیا کی عزت کت پوٹ چھ قربان کرن وچھن چھی دنیا کو منصب کت پوٹ چھ قربان کرن تراو نظر وچھ مدینہ مز حضراو اک شخص یم پنن دامن پھالو ات دامن اس مز ترون مال تے ات مز تلن اولاد تے ات مز تلن لکڑ بشت ات مز تجن جناب کائنات حضرت علی اصغر تے حضرت علی اکبر تے حضرت عباس علمدار تے ہر کا رنگ حضور سوچ زینب کبرا سلام اللہ علیہا تجن سوچ یعنی دنیا اسمن چ رنگ یم بین تجن سوچ بوئی تلن سوچ اولاد تلن سوچ ساری تلن سوچ ووت عاشقن ہندس میدان صدر کربلا کس میدان اس مزوت ات دنن پرن دا مان علی اکبر ترون حضرت عباس ترون خدا اس بروکن جناب زینب کبرا سلام اللہ علیہ حسن صادر حضرت سقین حسن سپیار و محباد ہر کا رنگ کرن قربان
وُچھان یِتھ پٲٹھۍ چھِ ہیٚچھان. لِذا یِم مومِن چھِ ترٛاوان نظر یِمنٕے رنٛگن کُن، دَپان چھُس مولا مےٚ ہیٚچھناوکھ نا، دَپان چھُس وَلہٕ، دَپان چھُس گۄڈنیُک چیٖز حظ چھُ أمِس مومِنَس عزیٖزو یہِ چھُ بے قرار آسان، یہِ چھُ زار زار وَدان، یہِ چھُ راتھ کیُتھ وۄتھان وَدنہِ، یہِ چھُ پَروَردِگار عالمہٕ سٕنٛز بارگاہ وَدان، یہِ چھُ پَنُن دِل پھٹراوان. لیکِن دِل پھٹان چھِس اَمہِ وِزَن عزیٖزو ییٚمہِ ساتہٕ دِلَس منٛز کٔمۍ رنٛگہٕ دُنہِکۍ زٲیِل گژھان. وۄنۍ اَگر ژےٚ کٕہٕنۍ جاے ٲسی نہٕ یَتَتھ ژےٚ دِل پھٕٹی نہٕ کِہیٖنۍ، وَلہٕ آلو چھی دِوان تَمام اَمبیا، دَپان چھی وَلہٕ اَتھ کَربَلٲے کِس مَیدانَس اَندَر ییٚلہِ نہٕ کٕہٕنۍ چیٖز ژےٚ وَدنٲوی، ژےٚ وَدنٲوی ضروٗر حُسین. ییٚلہِ حضرت آدم علیٰ نبی علیہ السلامَس اوس نہ کَرُن، دوٚپنَس پَروَردِگارا بے حقہِ محمد مُصطفیٰ صلی اللہ علیہ وآلہِ وسلم، بے حقہِ علی مُرتضیٰ، بے حقہِ فاطمہ زہرا سلام اللہ علیہا. لیکن ییٚلہِ ووت دوٚپنَس بے حقہِ حُسین علیہ السلام، دَپان یُتھُے اِمام حُسین علیہ السلام سُنٛد ناو ہیوٚت حضرتِ آدمَن، أمِس گوش جٲری، یہِ لوٚگ زار زار بدنہِ، عرض کوٚرُن بار الہا مےٚ کیازِ پھوٗٹ دِل، مےٚ کیازِ لوگ وَدنہِ، یہِ ناو ہیٚتھ نامے حُسین ہیٚتھ پَروَردِگار عالمہٕ سُنٛد دَرباس نِدا، ژےٚ چھے نا خبر یہِ کُس چھُ حُسین، یہِ چھُ سُہ سید شُہدا یُس کَربَلٲے کِس مَیدانَس منٛز زار زار یی وَدناونہٕ، کاہے کَرناونَس بایہِ بایہِ، کاہے کَرناونَس عزیٖزو پوٚترو پوٚترو، ہر رَنٛگَس منٛز وَدناونَس. ؤلِو آزادارو آز گژھو کربلا، أسۍ کرو یِم ثواب ییٚمِس مومِنَس ہدیہِ، پَنٕنِس پانَس منٛگو شفا، پَنٕنٮ۪ن دادٮ۪ن منٛگو دوا، پَنٕنٮ۪ن گۄنہَن منٛگو مغفرت، پَنٕنۍ آخرت آباد کرنہٕ خٲطرٕ. ؤلِو دِل نِمو کربلا کِس مَیدانَس اَندَر، ؤلِو وَدو کَتھ جایہِ وَدو عزیٖزو یِم أمِس مومِنَس یُس حظ اَسہِ نِش جُدا گوٚو، تۄہہِ ووٚنوُ یِمن ترٛٮ۪ن دۄہَن غذا اَنووُکھ نہٕ، ییٚمہِ ساتہٕ یِم درٛاو تَمہِ ساتہٕ أمۍ سٕنٛدۍ یتیٖم ییٚلہِ زینبِ کُبرٰی حاضر وٲژمٕژ، نظرا حاضر کٔرمٕژ، اَتھ قتل گاہَس کُن اَتہِ حاضر وٕچھمُت پَنُن بوے مومِن امیٖر المومِنیٖن، یِم ٲسۍ سٲری امیٖر مومِنن ہٕنٛدۍ، اَتہِ آسن عرشُک گوشوار وٕچھمُت ڈولان، بے گورو قبر تابوت اَتہِ زنٛگہِ پٮ۪ٹھ، ہے بنٛد بنٛد چھُدا گٲمٕتۍ، ہے زال زانہِ اِمام زین العابدیٖنُن خۄدا، ہے تَمہِ ساتہٕ آسٮ۪س نہ دِل دوٚدمُت، دِل آسٮ۪س نہ دوٚدمُت اِمام زین العابدیٖنَس، ہے دِل آسے دوٚدمُت جِناب سُکیناہَس، دِل آسہِ دوٚدمُت جِناب زینبِ کُبرٰی سلام اللہ علیہَس. لِذا راوی دَپان، دَپان یُتُے یہِ قٲبِل اَتھ قتل گاہَس منٛز ووت، ساروٕے دیُت اوٗنٹو پٮ۪ٹھ پان دٲرِتھ، آلو لگہِ گژھنہِ وا حُسینا، وا مظلوما، وا شہیدا، ہر طرفہٕ لگہِ فریاد گژھنہِ، دَپان زار زار ٲسۍ سٲری وَدان، ہر اکھ اوس دوران أکِس أکِس شہیٖدَس نِش اوس گژھان، لیکِن زینبِ کُبرٰی ییٚلہِ اوس أمِس تُلجنا اَمہِ اوٗنٹہِ پٮ۪ٹھ اوس بۄن، دَپان بۄن ؤسِتھ ٲس دٔچھُن کھووُر نظرا دِوان، شاید ژھانڈا پَنٕنِس بٲیِس، شاید ژھانڈا پَنٕنِس بٲیِس، أکِس سَنرِ منٛز آیَس بوے پَنٕنِس بٲیِس سعید شُہدا سٕنٛز، ہے نزدیٖک گٔے زینبِ کُبرٰی، اَتہِ وٕچھُن کَنٮ۪ن ہُنٛد ڈیر، کانَن ہُنٛد ڈیر،
adını. Ay burcunu bağırıp bağırıp adını. Or panis panis kunası Zeynep Kubra'nın nazarı kırmızı şahit açtınız domudu bayan mehçi yağdı ay ki doy gelip daha boz bir havanı ya çakayını barı da aşı çabuk ağabey tabi çıkarını bey Zeynep Kubra selamullah yana yazmeli ya bayan mehçi yağdı ya bayi benim uçayım şu günah ya Zeynep asla şeyleri daha Zeynep asla şeyleri daha ya Zeynep asla şeyi sorum öyle de Ne şahitsin şunu zorlağını kırma. Vay kırma.